کران عرض یہِ روایت اتھ دفترس منٛز۔ جناب میکائیل واتنایہِ حضرت جبرائیل پرِ روبرو حضرت علی مرتضیٰ علیہ السلام۔ اللهم صل على محمد۔ دپہا یا شاہ تخت چون کرہن روشن یہِ عرش۔ سپنہا ہم دوش رسول سٕنٛدٮ۪ن دوشن رسول۔ لطفاً تھٲیِو حظ تعظیٖم سید الشہداء سٕنٛدِس ناوَس پٮ۪ٹھ۔ بہٕ چھُس پانہٕ ؤنۍ زٕ۔ یُس اَسہِ یاد آسہِ، سُے میٚیہِ۔ یَس نہٕ یاد آسہِ، سُہ بچایہِ سُے۔ کیٛاہ وَنان یہِ صاحبِ کلام؟ وَداے سر تاجس تاج دار۔ زٕ تاج نبیَن سردار۔ پاسُے شانہٕ پٹہِ رکھت کیٛاہ شوٗبان، ژےٚ نوٗرِ حق دپان، ژےٚ۔ پاسُے شانہٕ پٹہِ رکھت کیٛاہ شوٗبان، ژےٚ نوٗرِ حق دپان۔ وۄنۍ زِ کیٛاہ اتھ تنہِ زیبان، أنۍ زِ کتہِ سۄ زبان؟ أنۍ۔ وۄتھ مومنن مبارک رواجا۔ لاگہِ شاہس تاج حق سپُن شاہ، پتہٕ چھُ وَنو عدلُک بادشاہ۔ سپُن شاہ عدلُک۔ نِش نوروزیا۔ ژاجہِ نٹھ، ژاجہِ نٹھ ظُلمٕچ تہٕ از علی آو خلافتس پٮ۪ٹھ۔ نٹھ ژٔج ظُلمٕچ، شادمٲنی میٖج۔ یا آیہِ ونو قرآنٕچ، قل جاء الحق وزهق الباطل إن الباطل كان زهوقا۔ اکھ صلوات۔ اپُز مِٹیو، حق آو برونٛہہ۔ ژٔج نٹھ ظُلمٕچ تہٕ از میٖج نوروزیا۔ قضا و قدرُک تحویلو، شاہس تحویلو، شاہس۔ اگر بہٕ وَنہٕ تحویل کیٛاہ چھُ، یہِ گژھِ زیوٗٹھ۔ ذاکرو تھوٚومُت۔ تحویلو، شاہس تحویلو۔ ییٚلہِ علی علیہ السلام بر تخت خلافت بیوٗٹھ، یہِ حق کمہِ اندازٕ ووٚن أمۍ ذاکرن، خدا سوٗزنس رحمت۔ اوے لژھ ڈُوان زٔمیٖنن بادِ صبا۔ اوے لژھ ڈُوان زٔمیٖنن باد۔ پان وۄتھران تہٕ گُل کران برنگیزیا برنگیزیا۔ ہوا، ایامِ نوروز بہارُک فخر، صبحُک ہوا، پوش پٮ۪وان ہیٚرِ، مگر الگ الگ، الگ الگ گژھان یِم پوش۔ کیٛازِ؟ أکسٕے جایہِ کیٛازِ نہٕ یہِ جمع؟ یِم گُل، یِم پوش، یِم کیٛازِ الگ الگ اَمِکۍ بٔرٕکھ پٮ۪وان؟ دَپان کیٛاہ سنا ہے نا اَسہِ دُلدُلو، کیٛاہ سنا ہے نا سُمہٕ۔ ییٚلہِ یہِ بہار یِوان، آز کل چھُ ممٲنیت گژھان، مگر اگر طرزس منٛز تہٕ ادبس منٛز آز تہِ نیران مستوٗرات، مگر اتھ چھُ اکھ ادبٕچ ضروٗرت۔ ییٚلہِ یہِ دۄہ قریب چھُ آسان نوروز، یہِ ذاکر ونان، ونوان نوٗر ژاے تخت پوشن حوٗر پے۔ پنُن رُخ کرُن اتھ بہارس منٛز۔ مگر تِم کیٛاہ چھِ ونان؟ تِم چھِ پوٗرٕ معنی ونان۔ حوٗرٕ یِم زن بہشتس منٛز چھِ۔ یِم زن ناگہٕ چۄین منٛز، سُہ چھُ پُرمانا، سُہ چھُنہٕ یہِ سون بکواس۔ ہُکہٕ چون تہٕ مار پیش تہٕ یوٗرۍ وَلے ویسہِ۔ کیٛاہ تھا نوٚوُے بکواس۔ نہ ہوٚن، نہ لوٚن۔ کیٛاہ چھِ وَنان؟ چھے یا رسول تھرا پوٗشنے ژے وَنے۔ أزۍ بختس آو بوشا، أزۍ بختس آو بوشا، بیوٗٹھ تختس شاہ، شاہہِ شاہان۔ صلوات۔ بہٕ کرٕ ساے کوٗشِش۔ تتھ چھِ مےٚ درٛے مولا سٕنٛز۔ مےٚ چھِ سارنٕے پٮ۪ٹھ نظر، کُس کتیُک چھُ، کس کوٚت چھُ واتُن۔ چاے تہِ چھِ امام حسینہِ ناو چیٚنۍ، دوٗرمٮ۪ن تہِ۔ تِم دَپان، وۄنۍ بوز مرثی نہ۔ ییٚمۍ سُنٛد مراد چھُ، یہِ مےٚ امام سٕنٛدِ ناو چھُ کوٚرمُت، تہِ چھُ۔ پتہٕ بٔرۍتو کُس کوٚت لٔگۍ۔ ییٚلہِ جناب علی علیہ السلام تختس بیوٗٹھ، أتھی ژوٚٹ أمۍ ذاتِ ہُنٛد کلام۔ کیٛاہ وَنان؟ تا شاہس تخت گوس۔ تخت گوس۔ علیہ الصلوۃ والسلام۔ سُہ وَنہِ یِمن چشمن بیٚیہِ وَنہِ۔ بیٚیہِ چھےٚ مےٚ تہِ امیر المومنین سٕنٛز وَننَس چھُس بہٕ أمِس سۭتۍ۔ یُس شاہ تختس بیوٗٹھ، أمۍ سٕے کِس گِراے کٔر مرگن یَتھ بے وفا دُنیاہَس منٛز۔ اے شاہس تخت گوٚو۔ آہ مرگن کرناس۔ خدا تہٕ رسول کٔرِو مدد۔ ییٚتہِ چھِ جناب علی علیہ السلام سٕنٛز۔ سُہ رفیقو، تُہۍ اگر بدلی امام حسین نہ ؤنِو، کَم تہِ ؤنِو امام حسین، مگر نہ ؤنِو۔ اگر اتھ روزِ گواہ، از چھُ جمعہ، ییٚتہِ چھِ حضرت زہرا، سۄ روزِ اتھ گواہ۔ بہٕ اوسُس مطمئن۔ ییٚتہِ چھم حضرت زہرا۔ اَنے اَتہِ مِصرٕ یُس تۄہہِ ودان ودان۔ ؤنِو حض ربا، بیوٗٹھ لٔگِتھ۔ بہشتہٕ کِس باغس منٛز اتھ تاجس دیُتُن دب، بہشتہٕ منٛز تہِ یِنہٕ میٚژ تہِ یہِ ؤسِتھ۔ تاجس دبا، بیوٗٹھ لٔگِتھ ربا۔ منٛز باغہٕ جنتس ہٮ۪تھ۔ علی علیہ السلام، تۄہہِ چھُ بوٗزمُت، بہشتٕچ پھُلے، مگر دِلٕچ پھُلے گٔیَس گژھان چھُ یِمن بہشتہٕ کٮ۪ن کُلٮ۪ن تل۔ علی بہشتہٕ کٮ۪ن پوشن، پوشہٕ باغن منٛز چھُ کران۔ گژھان علی، کیٛاہ چھُ کران؟ علی سٕنٛدِ ناو تُلۍ زِ نہٕ۔ سٲری ؤنۍ زِ مےٚ کران، میٛانیو کُلو۔ کیٛاہ چھُ کران علی؟